السلام علیکم دوستو، میں چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ۔ وٕنۍکٮ۪ن چھِ اَکھ شاکِنٛگ نِوٕز برٛونٛہہ کُن آمٕژ ڈِسٹِرٛک سرینگرٕ کِس پٲنٛژنار علاقَس منٛز، یُس زَن تۄہہِ معلوٗم آسہِ زٕ دۄہ برٛونٛہہ گٔے اَکھ لٔڑکہٕ یُس زَن مِسِنٛگ، لیکِن تَمہِ پَتہٕ چھِ تٔمۍ سٕنٛز ڈٮ۪ڈ باڈی آز مِلیمٕژ دٔریاے جہلمَس منٛز، یُس زَن پٲنٛژنار علاقَس منٛز چھِ یِوان۔ تۄہہِ تام واتناو بہٕ ویٖڈیو کِلِپ وٕچھنہٕ برٛونٛٹھ چھِ بٲسِل اَکٲے رِکوٮ۪سٹ، یہِ سٲنۍ چَنل کٔرۍزیو سَبسکرٛایب، ؤلِو وٕچھو یہِ ویٖڈیو کِلِپ، اَمہِ پَتہٕ کَرو مٔزیٖد أسۍ کَتھ۔ 20 سالہ نوجوان کی ڈیڈ باڈی آج سرینگر کے آؤٹسکٲٹس پنزینارا علاقے سے ابھی کچھ دیر پہلے دریائے جہلم سے برآمد کی گئی ہے۔ آپ کو بتایا ایک لیبر جس کی عمر 20 سال بتائی جا رہی ہے، 2 دن کے بعد اس کو دریائے جہلم سے برآمد کیا گیا ہے۔ تو دوستو، تۄہہِ سۭتۍ وٕچھ مےٚ سُہ ویٖڈیو کِلِپ، خۄدا کٔرِنۍ أمِس جنت الفردوس، اتا ملو أکِس نٔیِس ویٖڈیوَس منٛز۔ دِیِو بہٕ أسۍ اِجازت، اللہ حافظ۔